لگیا لگیا راج مالِنیو، مےٚ چھِ چون پھیرانو، مےٚ چھِ چون پھیرانو۔ لگیا لگیا راج مالِنیو، مےٚ چھِ چون پھیرانو، مےٚ چھِ چون پھیرانو۔ دوٗرٮ۪ر گوٚوا ژےٚ تہٕ مےٚ، مےٚ چھُ چونُے سرٛیٚہو۔ بہہ لگے ژےٚ راج مالِنیو، مےٚ چھِ چون پھیرانو، مےٚ چھِ چون پھیرانو۔ مےٚ بلٮ۪م دِلہٕ کی دٲدۍ، ییٚلہِ ہا آسٮ۪م پاپہٕ پنُن سۭتۍ۔ مےٚ بلٮ۪ن دِلہٕ کی دٲدۍ، ییٚلہِ ہا آسٮ۪م بابہٕ پنُن سۭتۍ۔ بہہ لگے ژےٚ پاپہٕ مالِنیو، مےٚ چھِ چون پھیرانو، مےٚ چھِ چون پھیرانو۔ دوٗرٮ۪ر گوٚوا ژےٚ تہٕ مےٚ، مےٚ چھُ چونُے سرٛیٚہو۔ بہہ لگے ژےٚ راج مالِنیو، مےٚ چھِ چون پھیرانو، مےٚ چھِ چون پھیرانو۔ لگیا لگیا راج مالِنیو، مےٚ چھِ چون پھیرانو، مےٚ چھِ چون پھیرانو۔ مےٚ بلٮ۪م دِلہٕ کی دٲدۍ، ییٚلہِ ہا آسٮ۪م مٔمی پنٕنۍ سۭتۍ۔ مےٚ بلٮ۪م دِلہٕ کی دٲدۍ، ییٚلہِ ہا آسٮ۪م مٔمی پنٕنۍ سۭتۍ۔ ہاے افسوس، ہاے افسوس۔ اما سنا ساٹھس کیٛاہ دٔلیٖل سپدیمٕژ تہٕ یژھانٕے چھے؟ ژٕ چھکھ بڑٕ خطرناک آیس منٛز ونان راج مالِنیو یژھانٕے چھے۔ افسوس، افسوس، وۄنۍ گوٚو خۄداے کرُن رحم۔ مےٚ باسان کینٛہہ تام دٔلیٖل چھُ۔ تہٕ یژھانٕے چھے۔ اہن، ژٕ چھکھ بڑٕ خطرناک آیس منٛز آز سوٚر تُلمُت۔ ژرٮ۪ن وولُتھ ژےٚ اوٚش آز۔ سمجھٕے چھُنہٕ مےٚ یِوان۔ ہارٹ فیل گٔیاوُس بہٕ، مےٚ دوٚپ خبر کیٛاہ دٔلیٖل گٔے۔ زہرٮ۪تھ لٔجِکھ پاورس۔ تہٕ یژھانٕے چھے۔ تلو نیر، آوُکھ ژٕ روزٕ بدٕنۍ ناو تُلنہِ۔ زانٛہہ آسیا غٲر حٲضِر کُنہِ جایہِ؟ یُتھُے اِنسان چھُ گژھان سونٛچس منٛز، تیُتھُے کیبِن چھُکھ ژٕ یِوان روزِ بدٕنۍ ناو تُلنہِ۔ نیر، کٔرۍزِ نِندرا وِندرا کُنہِ جایہِ، نتہٕ بیٚہزِ کُنہِ جایہِ وانہٕ پینٛجہِ پٮ۪ٹھ۔ اہن، چاہے اِنسان آسہِ وٕنکٮ۪ن رٲٹھ وانٛگن کھٮ۪وان بیٚیہِ ٲلوٕ بٕزِتھ۔ ژٕ چھُے ہم بیوٗٹھمُت ییٚتی۔ تلو نیر، ژےٚ کتہِ پتہ دُنیا کوٚت ووت نٮ۪بر نٮ۪بر؟ ہتو یاوٕ ٲسٕم کران بیٚنہِ ٹٲٹھۍ فون، اَمے موٗجوٗب چھُم لگہِ بلاے ودُن یِوان أنٛدرٕ۔ تِمو مِلنٲومٕژ لڑٲے نہ، ہشہِ نشو پانہٕ ؤنۍ۔ دپان تٔمِس چھِ تٔمۍ ہشہِ دِتمٕتۍ چوب، دپان تٔمِس چھِ تٔمۍ زٕل دِتمٕتۍ بٕتھِس۔ اہن، مےٚ یتہٕ پیوٚو بیٚنہِ ہٕنٛز دگ پیٚیہِ تٔمۍ أنٛدرٕ ییٚلہِ مےٚ بوٗز۔ ادٕ وۄنۍ یہِ کۄس بٔڑ کتھا چھِ؟ اہن، یہِ چھِ گرٕ مسلس منٛز گژھان۔ گرٕ لڑٲے چھِ آسان لگہِ بلاے یِژھٕے۔ اہنہِ دپہِ اِنسان، پانہٕ زانٮ۪کھ نہٕ کِہیٖنۍ۔ پانہٕ چھکھ آسان کالہٕ لڑٲے تہٕ صُبحن لڑٲے۔ تہٕ آیہِ چھُ لگہِ بلاے یُتھُے وقتٕے آز۔ آز کتھٕے گرس منٛز صلاح آسان۔ گژھ تہٕ پرٛٮ۪تھ کُنے أنٛدٕرۍ أنٛدٕرۍ چھِ آسان سٲرسٕے گرس منٛز لگہِ بلاے لڑٲے۔ یہِ چھا چانے بیٚنہِ ٹاٹھہِ ہٕنٛز؟ اہنہِ وۄنۍ کیٛاہ؟ وۄنۍ چھُ سا بنیومُت یژھانٕے۔ اہنہِ زیادٕ ما چھُس لوٚگمُت ووٚگمُت؟ ہتو غنی ششتٕر، تٔمۍ سا ونیٛاے مےٚ، مےٚ دپیاوسو، بہٕ یِمہٕ اور، یِمن کرٕ بہٕ تلہٕ پتہٕ شلکھ۔ مگر تٔمۍ نہ مون، حقیٖنس تٔمۍ مون نہٕ کِہیٖنۍ۔ دوٚپُن، نہ، یہِ چھُ گژھان، گرٕ لڑٲے چھِ گژھان تہٕ کینٛہہ چھُنہٕ پرواے۔ او دپان، او تٔمۍ چھُ تٔمِس لتھ ژوٚل پھلنومُت۔ وۄنۍ ٲس بِچٲر ودان کران ٲس فون۔ وۄنۍ ہا آیہِ مےٚ تہِ پانس ودان بوکھیو۔ کیٛاہ چھُ یہِ آسان مالیُن گرٕ تہٕ واریُن گرٕ؟ کُجا اِنسانس پنُن گرٕ؟ اِنسان چھُ آسان پننِس گرس منٛز لگہِ ہا بلاے بادشاہ سٕنٛدۍ پٲٹھۍ بِہِتھ۔ ییٚلہِ پَتہٕ یہِ لُکہٕ ہٕنٛدِس گَرَس چھُ لَگان، بَس، پَنُن موج تہِ چھِ أمِس ترٛاوان تہٕ پَنُن مول تہِ لَگیو بَلاے، پَنُن بوے تہِ چھُس ترٛاوان تہٕ پَنٕنۍ بیٚنہِ تہِ۔ أمِس چھُنہٕ پَتہٕ روزان کٕہٕنۍ۔ پٮ۪وان چھُس لَگہِ بَلاے لُکہٕ ہٕنٛدٮ۪ن گَرَن گژھُن۔ مےٚ حظ چھُ أنٛدرٕ وَدُن یِوان۔ ہتاے تھاو تَے وۄنۍ۔ مےٚ ہے دوٚپ زٲرٮ۪تھ بدل کیٛاہ تام ما وَنٮ۪کھ۔ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ کیٛاہ چھَکھ ژٕ وٲژمٕژ؟ تَلَے کر کُنہِ جایہِ خۄداے خۄداے۔ کٕمَن مسلن چھَکھ ژٕ تہِ سَزان؟ اَہنہِ سۄے بِچٲر وۄنۍ لۄکٕٹ بَلاے دِژ۔ اگر تِم کَرن لڑٲے وڑٲے تہٕ جان چھُکھ۔ اَہنہِ ژَے قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ۔ اگر وۄنۍ ٹھیلہٕ ویلہٕ یی کُنہِ جایہِ، وۄنۍ گژھٮ۪کھ بٔلۍ نارٕ بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ آسہِ پتہٕ اَسہِ ہٮ۪کُن۔ نَے ژٕ نَے تیٖژاہ اِنسانٕے۔ اگر واوٕ گِلَن زورٕ یی نہ، اَہنہِ ژَے ؤڑِتھ گژھٮ۪کھ تٔتھۍ سۭتۍ۔ بیٚہہ پانَس کر آرام زوٚلہ، کَتھ چھے لُکہٕ ہٕنٛز فِکر؟ وۄنۍ ہاے ہٮ۪م ژٕ، مےٚ چھے بیٚنہِ ٹٲٹھ۔ تَے۔ نو لگہِ، پانہٕ چھُ تھوٚمُت بیٚنٮ۪ن دۄن خانٛدر کٔرِتھ۔ نہ چھُ ہٮ۪کھ پرٛژھان تہٕ نہ کینٛہہ۔ نہ چھِ تِمَے ژےٚ پرٛژھان تہٕ نہ چھِ ہٮ۪کھ ژٕے۔ نہ چھُو فونہ کران۔ اہن لگہِ بلاے، تۄہہِ چھُو باسان سٲری چھِ اَسے ہی۔ رِشتہٕ ہاو گوٚژھ لگہِ بلاے آسُن مضبوٗط۔ ژےٚ چھے پتہ اُکنتھ، رِشتہٕ سۭتی چھُ وٕنکٮ۪ن سورُے۔ ییٚلے بہٕ أمِس بیٚنہِ ٹاٹھِ چھَس فون کران، تیٚلے چھَم پتہ آسان۔ اہن، تُہنٛزٕ بیٚنہِ چھِ ونان، اَسہِ چھِنہٕ بٲیی۔ ییٚلہِ نہٕ بِچارٮ۪ن زانہٕ سال کوٚروُکھ، زانہٕ پرٛژھوکھ، تیٚلہِ تہِ ٲسے ژےٚ بہٕ ونان اوترٕ، ییٚلہِ اوترٕ أمِس جمشیٖدس خانٛدر کریو۔ پرٛژھکھٕ، پرٛژھکھٕ، اہن، تتہِ دوٚپُکھ، ییٚلہِ گژھِ خۄش تہٕ یِن۔ اہن، پانے یی ہن۔ اگر نہٕ بٕے گٔیایس تِمن پرٛژھنہِ، تِم کتہِ یی ہن؟ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ اصلی ہیبِن چھُکھ ژٕ غنی شِشتٕرٕے۔ گۄڈٕ دِ نظر کارا کُلِچ کیٛاہ چھکھ دِژمٕژ۔ ہتے گُلشنہ، ژٕ کتھٕے پٮ۪ٹھ لگے بلاے ودن؟ تہٕ کیٛاہ رووُے ژےٚ پیٖنتٮ۪ن پٮ۪ٹھ کیٛاہ بِن چھکھ ژٕ ہٮ۪وان ودُن؟ أمۍ ماجہِ ووٚن یے بیٚیہِ کینٛہہ؟ اہنہِ ژےٚ ٲسٕکھ دپان راتھ بہٕ گژھٕ مالیُن، مےٚ چھُ تِمن کتھ تام سادُن۔ اہنہِ دیُتنی نا اجازت۔ وَلَے بہٕ ہاے گژھس تیٚلہِ، مٔے ہا لگے بلاے ودُن۔ وٕچھ، ژےٚ چھُے أچھ قطرٕ وسان، أسۍ سیوٚد چھِ مےٚ زن وٲنجِچ راکھ وسان۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ ہاے میٲنۍ بیقل زنان، کیٛاہ ہے رووُے ژےٚ؟ ژٕ چھکھ ہٮ۪وان ودُن تہٕ کینٛہہ نہ چھُنہٕ پرواے، وَلَے خۄدایے کرِ سٲرسٕے سہل۔ یہِ ہاے چھِ تھوڑا اَسہِ مٔمی تیز پہمتھ نا۔ وۄنۍ کیٛاہ کرہوس؟ اہنہِ ووٚننی کیٛاہ، تَلَے ژٕ وَن مےٚ مۄخصرس منٛز کتھ۔ وَلَے بہٕ ہاے گژھس تیٚلہِ، بہٕ ہاے وَنس پننہِ حسابٕے تیٚلہِ۔ ہتو جمشید صٲب، بہٕ ہاو گٔیایس راتھ أمِس۔ مےٚ ہا وَنیٛاوُس سیوٚدُے، مےٚ دوٚپُس، مےٚ چھِ کران مالِنۍ فون، دَپان چھِ اَسہِ ساد أکِس دۄن دۄہَن۔ ہتو یہِ ہا ؤژھ مےٚ دۄن دۄن پھلٮ۪ن واپس۔ کیٛاہ گوم، کیٛاہ گوم؟ یہِ گٔیو ہَش آسٕنۍ، یہِ ہا گوٚو مُصیٖبت آسُن ہَشہِ کَنۍ۔ کیٛاہ گوم؟ اورٕ ژھٮ۪نو لُکن ہَشہِ، مگر یِژھے ظٲلمہٕ ہو۔ نو، یِمنٕے چھِ مےٚ دِوان ہُکُن یُکُن نیرنَے۔ یہِ چھِ مےٚ اکھ کرناوان سٲرٕے کٲم۔ اکھتُے چھُ مےٚ تھوٚومُت ڈاکٹرن ریسٹ، تیٚلہِ تہِ چھَس بہٕ لگیا کران سٲرٕے کٲم۔ بہٕ چھَس دَپان، نہ، وۄنۍ کیٛاہ کرٕ؟ بہٕ کرٕ پانے کٲم تہٕ بیٚہہِ یہِ پتھرٕے۔ تہٕ وۄنۍ چھَس بہٕ تہِ نۄشی، اگر نہٕ بہٕ کرٕ تہٕ تیٚلہِ کُس کرٕ؟ وۄنۍ کیٛاہ ہو گژھِ ہا دۄن دۄہن اور گژھنہٕ سۭتۍ؟ وۄنۍ کُس سہلاب کھسہِ ہا تیٖتسٕے کالس؟ ہتے وَلَے، مہ ہےٚ ژٕ ٹینشن۔ میون پان تہٕ أمۍ سُنٛد پان زانہِ ما۔ وۄتھ تُل ژٕ ڈیرٕ نہ، تُل ژٕ یِم پَلو وَلو، خۄدایَس مِنَتھ مٔنٛگِتھ، خۄدایَس حوالہٕ وۄتھ گژھ ژٕ۔ ییٚلہِ کینٛہہ وَنہِ، بہٕ چھُس تیٚلہِ ییٚتی۔ مےٚ تَگہِ أمِس پانَے سَمجھاوُن۔ مہ ہےٚ ژٕ وَدُن۔ ہاے میٛٲنۍ خۄداے، یہِ ہٮ۪وان وَدُن۔ تۄہہِ کیٛاہ ہے رووُے ژےٚ؟ ژےٚ ہے چھُے وٕنہِ خاندار بَنُن زِندَے۔ بہٕ ہے کَرٕ چانہِ موٗجوٗب کَرورَس ڈاکھ۔ اَتہِ چھَنہٕ ساسَن ہِنٛز کَتھٕے۔ وۄتھِ ژٕ، تُلہِ ژٕ کیٛاہ چھُے ژےٚ ضروٗرت تہٕ وۄتھِ۔ بیٚیہِ لاگہٕ أمِس کورِ وورِ پَلو تہٕ نی نہٕ یہِ تہِ۔ أمِس تہِ ہے چھِ آز چھُٹیے نہ۔ یِمَن ہے آسہِ پَتہٕ گژھُن سکوٗل۔ خبر ایٚگزام مۄکلو نہ کِنہٕ کِہیٖنۍ نہٕ۔ وۄتھِ تیٚلہِ نی یہِ تہِ أکِس دۄن دۄہَن تہٕ گٔژھِو دۄنوَے ماجہِ کورِ۔ وَلَے مےٚ ہے تَگہِ پَتہٕ أمِس پانَے وَنُن۔ ہتو ناو جمشید صٲبہ، دِ سا بلاے، بہٕ ناو گژھٕے وۄنۍ۔ وَلہٕ وۄنۍ کیٛاہ ہو کَرٕ، بہٕ یو وۄنۍ تِمن اورٕ یورٕ کینٛہہ اَفزا وَفزا، بہٕ دَپَکھ اَسہِ چھِ کٲم یا کینٛہہ وَنَکھ اورٕ یورٕ، بہٕ دَپَکھ بہٕ ہٮ۪کہٕ نہٕ یِتھٕے۔ وۄنۍ کَتیو مِلنایَکھ ژٕ پنٛنے ماجہِ سۭتۍ لڑٲے؟ یہِ ناو چھُنہٕ گژھان جان۔ وۄنۍ دَپن 2 رٮ۪تھ چھِ آمٕژ یِمَن نۄش، یہِ چھِ دِوان گَرِ یِمَن فِتنہٕ تُلنٲیِتھ تہٕ پانہٕ چھِ گژھان مالیُن۔ اہنہٕ، پَتہٕ چھِ ہمساے تہِ کَران کَتھ تہٕ رِشتہٕ دار تہِ کَتھٕ۔ اَمی موٗجوٗب اوس یہِ وَنان جمشیٖدہ۔ کینٛہہ ناو چھُنہٕ، وَلہٕ بہٕ یو وَنہٕ تِمَن، اَسہِ پیٚیہِ کٲم، بہٕ ناو گژھٕے۔ وۄنۍ ییٚلہِ أمِس میون اور تھۄتھٕے چھُ گژھُن نیرُن تہٕ بہٕ ناو نیرٕ تیٚلہِ گَرے۔ بہٕ ہاو کَرٕ سٲرٕے کٲم پانَے۔ یہِ ہاو چھِ مےٚ کھَرَن ہِنٛدۍ پٲٹھۍ کَرناوان کٲم۔ کیٛاہ گوٚو؟ یہِ ناو گٔے ہَش آسٕنۍ۔